5000 ٲسۍ تبلیغ کران، مگر تِم چھِ وٕنکٮ۪ن قٲدن منٛز، تِم علماء کرام۔ پروردگارس منٛگو، رۄبا، تِم کرُکھ قٲد منٛز آزاد، اسہِ تہِ کر آز آزاد۔ نبی لول محبت دِو آز، میون نبی یی برکرم۔ پروردگارا، آز چھےٚ یہِ جماعت اتھ دٲرِتھ جمعۃ الوداعس اندر۔ پروردگارا، نبی سٕنٛدۍ پاس یِم قٲدن منٛز تِم آزاد۔ آقا، یتھ جماعتس منٛز یُس بے اولاد تس اولاد، یُس بیمار تس شفا۔ یا نبی سلام علیک، رسول سلام علیک، سلام علیک، صلوات اللہ علیک، صلوات۔ یِکھ نا ژٕ سہل سونُے، ژَلہِ ہے مےٚ زوٗنہِ۔ تَلہٕ اَتھٕ کٔرِو نٮ۪بر، یِکھ نا ژٕ سہل نٔے، ژَلہِ ہے مےٚ زوٗنہِ۔ مگر نبیا وندہاے قبیلہٕ کرٛہنَے، صلوات اللہ علیک یا نبی، یا رسول سلام علیک، حبیب سلام کا، صلوات اللہ علیک، صلوات۔ پوشن بہٕ مال کرٕ ہاے، نالنس لال چرٕ، مگر ٹاٹھۍ نبیا تل پاد نٔے بہٕ مرٕ ہاے، صلوات اللہ علیک یا نبی، علیک یا رسول، سلام علیک یا، سلام علیک، صلوات اللہ علیک، صلوات۔ دٔز لول نار ہن ہن، چھۄکلہٕ چھُ میون۔ مگر شفیق تہٕ رفیق پیغمبرا مرہم دِلول زخمن، صلوات اللہ علیک یا نبی، یا رسول سلام علیک، یا سلام علیک، صلوات اللہ علیک، صلوات۔ آقا یِکھ نا یپٲرۍ ساتھا، پرہاے بہٕ لول نا۔ ٹاٹھۍ نبیا یِکھ نا یپٲرۍ ساتھا، پرہاے بہٕ لول نا۔ روزاکھ ژٕ سانہِ راتھا، صلوات یا نبی سلام، یا رسول سلام علیک، یا حبیب اللہ علیک، صلوات علیک، صلوات۔ آقا از ادا قرض دارن از شفا۔ اے خداے، از اوٚنمے جمعۃ الوداع وسیلہٕ، از قرض دارن قرضن ادا، از مرض دارن مرضن شفا، از بے اولادن اولاد۔ اے عرشٕکۍ آقا، از تھاو سانہِ روزٕ قبول۔ اے ربا، از تھاو ماہِ رمضان مہربان۔ آ خداے، اگر غلطی گٔے تتھ دِ معٲفی، معٲفی دِوَن والہِ خداے۔ کر پوٗرٕ موزوٗرۍ۔ اے رۄبا، اعتکاف کرن والٮ۪ن کر از اعتکاف قبوٗل۔ خدایا، یِم سٲنۍ علماء نوجوان قٲدن منٛز، خدایا، از کرتکھ آزاد۔ اے رۄبا، یُس بٮ۪ماریو وولمُت، از کرُن بٮ۪ماریو منٛز آزاد۔ اے رۄبا، یتھ مجلس منٛز یِم تہِ غریٖب تِمن یٲری۔ خدایا، بوٚڑ دعا چھُ یِہے، یہِ جماعت واتناوُن بیت اللہ، اسہِ واتناو مدینہ منورہ۔ خدایا، بیٚیہِ چھِ منٛگان ایمان تھٲوزِ بسلامت۔ پروردگارا، کر یتھ مجلس نارس گلزار۔ از ادا قرض ران، از شفا مرض پردٕ کر، از کورِ لین صلوات لا علیک یا۔ سلام علیک یا، سلام علیک، صلوات اللہ علیک۔ اے خدا کے لاڈلے۔